اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ وشوروپ بھگوان کی جے۔ اسہِ پٔرۍ 40 شلوک 11مہِ ادھیایہِ ہٕنٛدۍ، اور 40مِس شلوکس منٛز کوٚر ارجُنن بھگوانس ہر طرفہٕ نمن، خٲلی نمن، نمن، نمسکار، نمسکار۔ وۄنۍ چھُ اَسہِ پرُن 41ہِم شلوک، تتھ سۭتۍ سۭتۍ پرو أسۍ 42ہِم شلوک، یِم چھِ دۄنوَے سمبندھت۔ اور یِمن منٛز چھِ کیول ارجُن بھگوانس پرارتھنا کران کہِ میون اپرادھ کٔرِو کھما، دیا کٔرِو مےٚ پٮ۪ٹھ۔ کیازِ یہِ وشو روٗپ وٕچھِتھ، یہِ اُگر روٗپ وٕچھِتھ چھُ بھیبھیٖت سٮ۪ٹھاہ ارجُن۔ تہٕ اتھ منٛز چھُ صرف پرارتھنا کران بھگوانس۔ پرارتھنا کمہِ طریٖقٕچ گژھِ آسٕنۍ، ییٚمہِ سۭتۍ بھگوان پرسن گژھِ، تہِ چھُ یِمن دۄن شلوکن منٛز، تہِ وٕچھو أسۍ۔ تُہۍ تہِ کٔڑِو 41ہِم شلوک تہٕ پتہٕ چھُ 42ہِم شلوک أتھۍ سۭتۍ، 11مہِ ادھیایہِ ہُنٛد۔ نارائن، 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 نارائن۔ سخیتی متوا پرسبم یدوکتم، ہے کرشن، ہے یادو، ہے سخیتی۔ اجانتا مہیمانم تویدم، میا پرمادات پرنین واپی۔ یہِ چھُ 41ہِم شلوک۔ پتہٕ چھُ 42ہِم شلوک۔ یچ وہاسارتھمستکرتوسی، وہارشیاسن بھوجنیشو۔ ایکوتھواپیچت تت سمکشم، تت کھامئے توامہم اپریمیم۔ 42ہِم شلوک۔ 41ہِم شلوک۔ اتھ منٛز یہِ کرو بیٚیہِ اُچارن أسۍ۔ سخیتی متوا پرسبم یدوکتم، ہے کرشن، ہے یادو، ہے سخیتی۔ اجانتا مہیمانم تویدم، میا پرمادات پرنین واپی۔ امہِ شلوکُک ارتھ چھُ، یِمن دۄنوٕنی شلوکن ہُنٛد ارتھ چھُ سمپوٗرن۔ تُہنٛز مہیما، ارجُن چھُ ونان بھگوانس کُن سمبودن کٔرِتھ، تُہنٛز مہیما تہٕ تُہنٛدِس سوروٗپس نہ زٲنِتھ، یہِ زن تۄہہِ مےٚ ووٚنوٕ کہِ بہٕ چھُس تُہُنٛد سخا، تُہۍ چھِو میٲنۍ مِتٕر، یہِ مٲنِتھ پرمادٕ سان اتھوا پریمہٕ سان، ہٹھ پوٗروک یا بنا سوچے سمجھے، ہے کرشن، ہے یادو، ہے سخے، یِتھ کٔنۍ یہِ کینٛژھا تۄہہِ مےٚ وُنیُک تام ووٚنوٕ، اور ہے اچیُت، ٹھٹہٕ مسخری منٛز، اسنس گِنٛدنس منٛز، کھیلنس منٛز، دِل لگی منٛز، ہنسی منٛز، پکان ٹکان، وۄتھان بیہان، کھٮ۪وان چٮ۪وان، ہر سمیس منٛز کُنُے زوٚن یا تِمن سارنٕے بالکن سۭتۍ کُٹُمبین برونٛٹھ کنہِ اگر میانہِ دٔسۍ کینٛہہ تہِ تِرسکار تۄہہِ آسہِ سپدیومُت، سُہ سورُے اپرمی سوروٗپ چھُس بہٕ تۄہہِ تَمہِ خٲطرٕ کھما منٛگان۔ ہے بھگوان، ارجُن چھُ وٕنکیٚنَس گوٚمُت گد گد، پِگلیومُت وٕنکیٚنَس سٮ۪ٹھاہ۔ وِنمرتا چھِ أمِس منٛز آمٕژ کٲفی وٕنکیٚنَس۔ یہِ وِشوروٗپ وٕچھِتھ چھُ دَپان کہِ یہِ چھا سُے کرشن ییٚمِس سۭتۍ بہٕ گِنٛدان اوسُس؟ یہِ چھا سُے کرشن کہِ ییٚمِس سۭتۍ بہٕ ٹھسہٕ مس کِرِل کران اوسُس؟ یہِ چھا سُے کرشن ییٚمِس سۭتۍ بہٕ شۄنٛگان اوسُس، وۄتھان اوسُس، بیٚہان اوسُس؟ اور یہِ چھا سُے کرشن ییٚمِس بہٕ تِمن سکھاون سۭتۍ، مِترن سۭتۍ، کُٹُمبِین برونٛٹھ کنہِ واریاہ کینٛہہ، ییٚمِس مےٚ بُرٕ بلہٕ تہِ چھُ کُنہِ کُنہِ جایہِ ووٚنمُت؟ کیٛاہ تٔمۍ سُنٛد چھا یِہوٚے سمگرٕ روٗپ، یُتھ روٗپ، یُس زن یہِ بھگوان ساکشات نارائن سُنٛد سوروٗپ چھُ؟ مےٚ کیٛاہ گوٚو؟ مےٚ چھِ واریاہ غلطی تیٚلہِ گٔمٕژ، مےٚ پرٛزنوو نہٕ یہِ وٕنیُک تام، مےٚ زون نہٕ یہِ وٕنیُک تام۔ چیت گوٚو ارجُن، چیتنا آیہِ أمِس منٛز، گیان آو أمِس منٛز۔ یہِ چھُ ارتھ اَتھ۔ اور اتھ منٛز چھُ سکھیتی متوا پرسبم یُکتم، ہے کرشن، ہے یادو، ہے سکھیتی۔ سکھیتی متوا پرسبم یُکتم۔ اجانتا مہیمانم تویدم میا پرمادات پرنیین واپی۔ وۄنۍ چھُ ارجُن وِراٹھ سوروٗپ بھگوان سٕنٛدِس تتھ اتی اُگر روٗپ یُس سُہ چھُ تٔمۍ سُنٛد، تتھ وٕچھِتھ بھیبھیٖت گٔژھِتھ بھگوان کرشن روٗپس، یُس تٔمِس سۭتۍ باسان اوس أمِس برونٛٹھ کرشن روٗپ، سُہ چھُ مٔشِتھ أمِس گژھان۔ اور یہِ چھُ پرٛژھان أمِس کہِ اُگر روٗپ وول تُہُنٛد یہِ سوروٗپ کیٛاہ چھُ؟ تُہۍ کم چھِو؟ اور ییٚلہِ أمِس بھگوان سٕنٛز، شری کرشن سٕنٛز سمرتی یِوان چھِ کہِ یہِ ہسا چھُ سُے کرشن ییٚمِس سۭتۍ بہٕ گِنٛدان اوسُس، تَمہِ ساتہٕ چھُ ارجُن بھگوان سٕنٛدِس پربھاوس وٕچھِتھ تٔمۍ سٕنٛدِس تتھ سکھا بھاوس سۭتۍ یہِ تٔمۍ ویوہار کوٚرمُت چھُ تٔمِس سۭتۍ برونٛٹھ، سُہ یاد یِوان۔ تَمہِ خٲطرٕ چھُ سُہ بھگوانس کھما منٛگان، پتہٕ پرارتھنا کران۔ پرارتھنا کٔرِتھ چھُس ونان، سکھیتی متوا پرسبم یدُکتم، ہے کرشن، ہے یادو، ہے سکھیتی۔ یِم زن سٮ۪ٹھاہ بٔڑۍ اِنسان آسان چھِ، شریشٹھ پُرُش آسان چھِ، تِمن چھِنہٕ ساکشات ناوٕ سۭتۍ یِوان بُلاونہٕ کینٛہہ، بلکہِ تِمن چھِ تُہۍ ونان، مہاراج ونان، یِمن شبدن ہُنٛد پرٛیوگ یِوان کرنہٕ۔ مگر ارجُن چھُ ونان کہِ ہے بھگوان، مےٚ نسا ووٚنوٕ، مےٚ ووٚنوٕ تۄہہِ، ہے کرشن، کُنہِ ساتہٕ ووٚنوٕ تۄہہِ مےٚ ہے یادو، اور کُنہِ ساتہٕ ووٚنوٕ تۄہہِ مےٚ ہے میانہِ مِترٕ۔ اَمیُک کارن کیٛاہ اوس؟ اجانتا مہیمانم تویدم۔ اَمیُک کارن چھُ کہِ اجانتا مہیمانم تویدم۔ اَمیُک کارن چھُ کہِ مےٚ چھَنہٕ تُہٕنٛز مہما زٲنۍ نہٕ مےٚ کینٛہہ۔ سوروٗپ تُہُنٛد پرٛزنوو نہٕ مےٚ کینٛہہ، کہِ تُہُنٛد سوروٗپ چھُ یُتھ وِلکشن۔ تۄہہِ چھُ یہِ سامرتھ کہِ أکِس انشس منٛز چھُ اننت کوٹی برہمانڈ ہیٚکِو تُہۍ ستھِت کٔرِتھ۔ یہِ اوسُس نہٕ بہٕ برونٛٹھ زانان کینٛہہ تہِ۔ ہے بھگوان، تُہنٛدِس پربھاوس کُن گٔے نہٕ مےٚ درٛشٹی برونٛٹھ کُن کینٛہہ تہِ۔ مےٚ سوٗنٛچ تہِ نہٕ زانٛہہ کہِ تُہۍ کم چھِو اور کِتھۍ چھِو۔ ییٚتنَس چھُ اِدم وِشیشنَس سۭتۍ مہِمانم پدُک باو۔ پوٗروٕ شلوکس منٛز، 41مِس شلوکس منٛز چھُ اُتراردھس منٛز اجانتا مہِمانم تو اِدم۔ وِراٹھ سوروٗپُک درشن کرنہٕ وِزِ ارجُنن، یُس تٔمۍ اتُلنیٖیہ تہٕ اپرمیٖیہ ایشوریہ، گورو، گُن، پربھاو پرتیکش وُچھ، تتھ لکشہِ کٔرِتھ چھُ مہِمانم پدُک پریوگ کران ییٚتنَس۔ پتہٕ چھُ ونان اجانتا پد سۭتۍ ییٚتٮ۪تھ کہِ امیُک ابھِپراے چھُ یِہوٚے کہِ تُہُنٛد یُس یہِ مہاتمیہ چھُ، یُس مےٚ پرتیکش وٕنکٮ۪ن برونٛٹھ کنہِ وُچھ، تتھ یتھارتھ روٗپس منٛز نہ زاننہٕ کِنۍ مےٚ کوٚر تۄہہِ سۭتۍ انُچِت ویوہار وُنیُک تام۔ اس لیے انجٲنی منٛز گوٚو یہِ سورُے مےٚ، اجاننتا انجٲنی منٛز گوٚو یہِ سورُے۔ انجٲنی منٛز گٔمٕتۍ یِم اپرادھ کٔرِو تُہۍ مےٚ اوشیہ کھما۔ سخیتی متوا۔ ارجُن چھُ یہِ واو ونان کہِ تُہُنٛد اپرتِم تہٕ اپار مہِما نہ زاننہٕ کِنۍ مےٚ کوٚر تۄہہِ پانس سۭتۍ برابری ہُنٛد مِتر باو۔ اس لیے کتھٕ کرنس منٛز، یِم مےٚ تۄہہِ سۭتۍ کتھٕ کرِ واریاہہِ لٹہِ، تتھ منٛز تھوٚو نہٕ مےٚ مہان گورو تُہُنٛد تہٕ سرو پوٗجہِ مہتوٗک تمیُک خیال روٗد نہٕ مےٚ، ہے بھگوان، کِہیٖنۍ تہِ۔ اس لیے پریم سۭتۍ یا پرماد سۭتۍ میانہِ دٔسۍ نِشچے گٔے یہِ بٔڑ بار اکھ بھوٗل اکھ، یہِ گٔے مےٚ غلطی اکھ۔ بٔڑۍ بٔڑۍ دیوتا تہٕ مہرِشی گن یِمن یِمن تُہنٛدٮ۪ن چرنن ہٕنٛز وندنا کران چھِ، پنُن سوبھاگیہ چھِ سمجھان۔ مےٚ کٔر تِمن تۄہہِ سۭتۍ برابری ہُنٛد ورتاو۔ اس لیے کٔرِو تُہۍ دیا مےٚ پٮ۪ٹھ، تَمہِ دیالوٗتا کہِ باوٕ سۭتۍ کٔرِو مےٚ پٮ۪ٹھ کھما پرارتھنا۔ چھُس بہٕ منٛگان، کھما کٔرِو مےٚ پٮ۪ٹھ۔ اگرچہِ ارجُن بھگوان سٕنٛدِس سوروٗپس، مہِمایہِ، پربھاوس گۄڈٕنیتھ اوس زانان کینٛہہ، تمہِ پتہٕ تہِ چھُ اکھ اکشوہِنی سینا ترٲوِتھ نِشستر بھگوان کوٚر تٔمۍ سویٖکار۔ اس لیے تمہِ پتہٕ تہِ بھگوان سٕنٛدِس شریٖرس کہِ أکِس انشس منٛز چھُ اننت کوٹی برہمانڈ یتھاوکاش ستھِت۔ اتھ پربھاوس، سوروٗپس، مہِما اوس نہٕ ارجُن گۄڈٕ پٮ۪ٹھ زانان کینٛہہ تہِ۔ پتہٕ کٔر بھگوانن أمِس پٮ۪ٹھ کرپا تہٕ وِشو روٗپ پنُن ہوونس۔ سُہ وُچھِتھ ارجُن سٕنٛز درٛشٹی گٔے بھگوان سٕنٛدِس پربھاوس کُن اور بھگوان لوٚگ سُہ بھگوانس زاننہِ۔ اور أمِس منٛز آو یہِ باو، وِچِتر باو کہِ کتہِ بھگوان، کتہِ چھُس بہٕ اور کتہِ چھُ یہِ دیون ہُنٛد دیو وِشو سوروٗپ بھگوان۔ مےٚ کٔر پرٛماد سۭتۍ، پرٛیم ہٹھ پوٗروک سۭتۍ، بِنا سوچے سمجھے یہِ منس منٛز مےٚ آو، سُے ووٚن مےٚ أمِس سۭتۍ، سُہ برتاو کوٚر مےٚ أمِس سۭتۍ۔ اتھ منٛز تھٲو نہٕ مےٚ کانٛہہ ساودٲنی، گوٚو میا پرٛمادات پرٛنیین واپی۔ سُے گوٚو تویدم میا پرٛمادات پرٛنیین واپی، میا پرٛمادات پرٛنیین واپی۔ پرٛنیین گوٚو پرٛیمہٕ سان، پرٛمادات گوٚو پرٛمادٕ سۭتۍ۔ یہِ کینٛژھا مےٚ ووٚن، سُہ ووٚن نہٕ مےٚ ساودٲنی منٛز سۭتۍ کینٛہہ تہِ۔ کتہِ چھُس بہٕ تہٕ کتہِ سُہ بھگوان؟ یِتھے کٔنۍ ییٚلہِ سُداما جی دارِکایہِ گوٚو، گژھان گژھنٕے آو تٔمِس منٛز یہِ وِچِتر بھاو اکھ کہِ کتہِ بہٕ اکھ دٔرِدر برہمن، نٲلۍ چھُم نہٕ کِہیٖنۍ، ژھیٚنِمٕژ دوتہِ لوٗنٛٹ گٔنٛڈِتھ، کتہِ دارِکا محلس منٛز، رنٛگ محلس منٛز رنٛگا رنٛگ آورن لٲگِتھ سٲری، کتہِ پرٛزنایہِ مےٚ سُہ تتہِ؟ بہٕ ما گژھٕ تتہِ مارٕ، بہٕ ما گژھٕ خراب تتہِ؟ سُہ بِچور اوس وتہِ وتہِ یِہے سونٛچان۔ مگر دیالوٗ بھگوانس نِش چھُنہٕ یہِ کِہیٖنۍ اوٗنٛچ نیٖچ، نہ چھِ تتہِ ذات پات، نہ چھِ تتہِ اوٗنٛچ نیٖچ، نہ چھِ تتہِ أمیٖر غریٖب۔ تتہِ چھُ پرٛیم بس۔ تِتھے کٔنۍ چھُ ارجُن ییٚتنس ونان کہِ نہ، کتہِ بھگوان تہٕ کتہِ بہٕ، مےٚ ہسا کٔر یہِ غلطی واریاہ، پشچاتاپ چھُ کران۔ یہِ چھُ پزر کہِ بھگوان سٕنٛز مہما چھُنہٕ سروتھا کانٛہہ تہِ ہٮ۪کان زٲنِتھ، کیازِ یہِ چھِ اننت یہِ مہما۔ کیازِ بھگوان سٕنٛدِ سامرتھہِ سۭتۍ وۄتپن گژھن وٲلۍ وِبوٗتین تہِ چھُنہٕ انت کٕہٕنۍ، تہٕ بھگوان تہٕ تٔمۍ سٕنٛز مہما سُنٛد انت کتہِ آسہِ تیٚلہِ؟ یہِ چھُ 41ہِم شلوک، پتہٕ چھُ 42ہِم شلوک۔ یچ وہا سارتھمستکرتوسی وہارشیاسنبھوجنیشو۔ ایکوتھواپیاچیوت تت سمکشم تت کھیامئے تواہمپریمییم۔ پتہٕ چھُ ونان بھگوان برونٛٹھ کُن۔ ارجُن چھُ پریم تہٕ پرماد وش یِمن اپرادن ہُنٛد پننہِ ذٔریعہٕ مانان چھُ کہِ یِم گٔے مےٚ اپراد، یِم گٔے مےٚ غلطی۔ یِمن پدن ہُنٛد پرٛیوگ کٔرِتھ چھُ سُہ تِمنٕے ہُنٛد سپشٹی کرن کران۔ سُہ چھُ ونان کہِ ہے پربھو، کتہِ چھِو تُہۍ تہٕ کتہِ چھُس بہٕ؟ یوٗتاہ موٗڑمتی منٛز گوٚو سُہ کہِ تُہۍ چھِو پرم پوٗجنی پرمیشور۔ أمِس پرم پوٗجنی پرمیشورس چھُ مےٚ پنُن مِتر مون مےٚ یہِ۔ بِنا سوچے سمجھے کرشن یادو سکھے یہِ ؤنِتھ کوٚر مےٚ تِرسکار أمِس سۭتۍ۔ اس لیے یِمن اپرادن کٔرِو مےٚ پٮ۪ٹھ کھما۔ سُے گوٚو پرسبم۔ ہٹھات بل پوٗروک ووٚن مےٚ۔ اچیُت چھُ ونان بھگوانس، ہے اچیُت، ایکوتھواپیہ اچیوت تت سمکشم اچیوت۔ اچُت کس چھِ وَنان؟ یس نہٕ چُت گژھِ، یُس نہٕ چلایمان گژھِ، یُس نہٕ چنچل گژھِ، یُس نہٕ ڈلہِ، ییٚمِس اَکٕے ستھتی برابر آسہِ، یُس پرسبس منٛز تہِ، پرلیس منٛز تہِ، سرٛشٹی ہٕنٛدِس بناونس منٛز تہِ ہیوٗے روزِ۔ پننِس مہتو تہٕ سوروٗپس سۭتۍ، یُس زن ییٚمہِ سُنٛد زانٛہہ تہِ پتن گژھِ نہٕ، تتھ چھُ اچُت ونان۔ تٔمِس آسہِ تیُتھ پنُن مہتو تہٕ سوروٗپ کہِ تٔمِس گژھِ نہٕ پتن زانٛہہ، تتھ چھُ اچُت ونان۔ ییٚتنس چھُ بھگوانس اچُت سمبودِت کٔرِتھ ارجُن یہِ بھاو ونان کہِ مےٚ کٔر پننہِ ویوہارٕ سۭتۍ، برتاوٕ سۭتۍ تُہُنٛد یہِ اپمان۔ اوشیہ چھُس بہٕ بوٚڑ بارٕ اپرٲدی۔ کِنتُو ہے بھگوان، میٲنِس اتھ ویوہارس سۭتۍ وستُتا گژھِ نہٕ تۄہہِ کانٛہہ ہانی۔ سنسارس منٛز چھِنہٕ کانٛہہ تِژھ کریا تہِ، کانٛہہ تیُتھ، ییٚمہِ سۭتۍ تُہنٛدِس مہِماہس یی فرق۔ اور یہِ چھُ، یتھ شلوکس منٛز چھُ اکھ بِن ویوہار کٔرِتھ اپرادھ پنُن یژھان کھما کرُن ارجُن۔ یچ اواسارتھم اسत्کرتوسی۔ یچ اواسارتھم اسत्کرتوسی۔ اواسارتھم گوٚو وِنود خٲطرٕ، اواسارتھم گوٚو وِنود خٲطرٕ، گِنٛدنَس خٲطرٕ، ہنسی مذاق خٲطرٕ۔ یتھ گوٚو یُس زن میانہِ دٔسۍ آسہِ گوٚمُت۔ اسत्کرتوسی۔ اسत्کرتا گوٚو اپمانِت۔ پریم، پرماد تہٕ وِنود، یِم چھِ ترٛےٚ چیٖز۔ یِمو ترٛٮ۪نوَیو کارنو سۭتۍ چھُ منُش ویوہارس منٛز کٲنٛسہِ ہُنٛد مان اپمانُک خیال چھُنہٕ تھاوان۔ پریمس منٛز تہِ، پرمادس منٛز تہِ تہٕ وِنودس منٛز تہِ چھُ یی گژھان۔ پریمس منٛز کیٛاہ چھُ گژھان؟ پریمس منٛز چھُنہٕ نیمُک خیال روزان کِہیٖنۍ۔ تۄہہِ آسہِ پتہٕے، ییٚمہِ ساتن بھگوان کرشنن متھرایہِ پٮ۪ٹھ اُدھو جی سوٗز گوکُل گوپین گیان دِنہٕ خٲطرٕ۔ سُہ اوس سٮ۪ٹھاہ گیانوان، تٔمِس اوس پننِس گیانس پٮ۪ٹھ سٮ۪ٹھاہ عبوٗر۔ اور گوپی آسہٕ تیٖژاہ پریمس منٛز مست بھگوان سٕنٛدِس، تِمن روٗد نہٕ خیالٕے کہِ یہِ چھُ شریشٹھ پُرُش، اکھ گیانوان پُرُش، أمِس سۭتۍ کم کتھٕ کرو أسۍ۔ تِمو ووٚن تٔمِس بربلہٕ تہِ واریاہ، کیازِ پریم اوس گوپین منٛز، پریمس منٛز روٗد نہٕ نیمُک خیال کِہیٖنۍ تہِ تِمن۔ کۄس کتھ چھِ ونٕنۍ لایق، کۄس چھنہٕ ونٕنۍ لایق۔ تِمو دوٚپ تٔمِس، یہِ گیانٕچ گٹھری نہِ ژٕ واپس، اَسہِ چھُنہٕ یہِ گیان ضروٗرت۔ پریمس منٛز چھُنہٕ نیمُک خیال روزان کِہیٖنۍ۔ پرمادس منٛز چھُ مٔشِتھ گژھان سورُے۔ تتھ منٛز چھِ بھوٗل گژھان، غلطی گژھان۔ تہٕ وِنودس منٛز چھِ وانی ہٕنٛز یتھارتھتا سُرکشِت روزٕنۍ سٮ۪ٹھاہ کٹھِن۔ کیازِ وِنودس منٛز چھِ ہنسی مذاقس منٛز أسۍ واریاہ ونان، وانی پٮ۪ٹھ چھُنہٕ پتہٕ سُہ تیوٗت سنیم روزان کینٛہہ، تہٕ سُہ چھُ کٹھِن گژھان کہِ تتھ سۭتۍ چھُنہٕ پتہ پتہٕ کیٛاہ ونہِ انسان، کیٛاہ نہٕ ونہِ۔ وِنودس منٛز چھُ واریاہ کتھٕ ونان انسان۔ کٲنٛسہِ سامانیہ پُرُشہٕ سٕنٛدِس اپمانس منٛز چھِ ترٛٮ۪نوَے کارن میٖلِتھ ہیتو بنان۔ پرٛتھک پرٛتھک تہِ چھِ، الگ الگ تہِ چھِ۔ یِمن منٛز چھُ پرٛیم تہٕ پرٛماد۔ یِمو کارنس کِنۍ وِشیس منٛز چھِ پٔتمِس شلوکس منٛز ارجُن ووٚنمُت سورُے۔ ییٚتنس چھُ اسہاوہرتھم پدٕ سۭتۍ ترٛیٚیمہِ کارنُک ہینسی، یعنی وِنود۔ اوہاسارتھم گوٚو وِنود، وِنود کے لیے، وِنود خٲطرٕ۔ ترٛیٚیمہِ کارنُک، یعنی پرٛیم، پرٛماد تہٕ وِنود۔ وِنود چھُ ترٛیٚیِم کارن۔ ہینسی مذاقُک لکش کرُن۔ اسَتکرتوسی وِہار شیّاسن بھوجنیشُ۔ وِہار شیّاسن بھوجنیشُ۔ ارجُن چھُ بھگوانس ونان، مےٚ مونوٕ تۄہہِ برابر سادھارن مِتر۔ سادھارن مِتر۔ ہینسی کٔر مےٚ تۄہہِ سۭتۍ، مذاق کوٚر مےٚ تۄہہِ سۭتۍ واریاہ لَٹہِ۔ وَتہِ وَتہِ پَکان گِنٛدان، شیایہِ پٮ۪ٹھ شۄنٛگان وۄتھان بیٚہن، آسنَس پٮ۪ٹھ بِہِتھ، بھوجن کرنہٕ وِزِ یہِ کینٛژھا مےٚ اپمانٕکۍ شبد ؤنۍ۔ تُہُنٛد استکار کوٚر مےٚ، ہے اچُت۔ تُہۍ ٲسِو کُنی زٔنۍ تَمہِ ساتہٕ، اور تَمہِ ساتَن تِمَن سکھاوَن، مِترَن، کُٹُمبِیَن، ویکتِیَن برونٛٹھ کَنہِ یہِ کینٛژھا مےٚ تِرسکار کوٚر، سُہ چھُس بہٕ سورُے تَمہِ خٲطرٕ کھما منٛگان۔ سُے گوٚو ایکتھوپیاچُت تت سمکشم تت کھامَیے توامہم اپریمیم۔ ارجُن تہٕ بھگوان سٕنٛز مِترتا ٲس وِکھیات سٮ۪ٹھاہ، ییٚمیُک ورنن چھُ آمُت کہِ یِتھ کٔنۍ زَن زٕ مِتر پانہٕ ؤنۍ چھِ گِنٛدان، اَسان، وۄتھان، بیٚہان، یِتھے کٔنۍ اوس ارجُن تہٕ بھگوان تہِ پانہٕ ؤنۍ۔ کُنہِ ساتہٕ اوس سنان کران تہٕ ارجُن اوس پننیو اتھو سۭتۍ بھگوانس پونۍ تراوان پٮ۪ٹھٕ، جل تراوان۔ یا بھگوان اوس کُنہِ ساتہٕ ارجُنس تراوان، یوٗتاہ نزدیٖک مِتر ٲسۍ۔ کُنہِ ساتہٕ اوس ارجُن بھگوانس پتہٕ دوران، کُنہِ ساتہٕ اوس بھگوانٕے ارجُنس پتہٕ دوران، گِنٛدان ٲسۍ یِم۔ ہنسی مذاق تہِ ٲسۍ پانہٕ ؤنۍ کران۔ پرسپر ٲسۍ یِم وِشیش لیٖلایہِ تہِ کران پانہٕ ؤنۍ۔ یِتھ کٔنٮ۪تھ ٲسۍ تِم آسنس پٮ۪ٹھ تہِ، بیہنس پٮ۪ٹھ تہِ، وۄتھنس پٮ۪ٹھ تہِ اکثر گِنٛدان آسان، پرٛٮ۪تھ وُن آسان۔ یِتھ کٔنۍ اوس ارجُن بھگوانس سۭتۍ سٮ۪ٹھاہ گھنِشٹ سمبنٛد ویوہار کران۔ ییٚلہِ ارجُنس وۄنۍ یہِ یاد پٮ۪وان چھُ، بہٕ کِتھ کٔنۍ اوسُس تٔمِس سۭتۍ یہِ ویوہار کران، اور یہِ چھُ ونان کہِ ہے بھگوان، مےٚ ہسا چھُ باسان کہِ وٕنکٮ۪ن یہِ سوروٗپ وٕچھِتھ مےٚ کوٚر سُہ غلط سورُے تۄہہِ سۭتۍ، مےٚ پزِ ہے نہٕ تہِ کرُن۔ مےٚ تھوٚو نہٕ تِرسکارُک خیال تہِ کِہیٖنۍ تہِ۔ میانہِ دٔسۍ گٔے واریاہ تِرسکار تۄہہِ خٲطرٕ، اس لیے بہٕ چھُس اپرمی سوروٗپ کِنۍ تۄہہِ سٲرسٕے تتھ تِرسکارس کھما منٛگان۔ اپرمی وننُک چھُ بھگوانس تاتپریہ یِہوٚے کہِ دِوِ درِشٹی آسنس پٮ۪ٹھ تہِ، یعنی مےٚ ٲس تۄہہِ دِوِ درِشٹی چھو تۄہہِ مےٚ دِژمٕژ، تمہِ پتہٕ تہِ دِوِ درِشٹی ٲسِتھ تہِ چھِو تُہۍ دِوِ درِشٹی کِس انترگتس منٛز آیوٕ نہٕ تُہۍ کینٛہہ، تُہۍ چھِو تمہِ تہِ ہیوٚر واریاہ، تمہِ تہِ نٮ۪بر۔ کیٛاہ یوٚتانۍ میٲنۍ درِشٹی چھُ، توٚتانۍ وُچھ مےٚ، مگر تمہِ نٮ۪بر تہِ چھُ تُہُنٛد پھٲلاو واریاہ کینٛہہ۔ یہِ چھِ تُہنٛز سامرتھیہ تہٕ شکتی تہٕ بل۔ विहारशय्यासनभोजनेषु। اَمہِ سۭتۍ چھُ ارجُن تَمہِ اوسرُک ورنن کران کہِ ییٚمہِ ساتن زن سُہ پننہِ دٔسۍ بھگوان سُنٛد اپمان زانان چھُ کہِ اکی ساتہٕ وۄتھٕنۍ، گِنٛدٕنۍ، پھیرُن، برابری آسنس پٮ۪ٹھ بِہُن، کھٮ۪نہٕ چٮ۪نہٕ وِزِ، ہر چیٖزٕ وِزِ۔ بھگوان چھُ شری کرشنس سۭتۍ شۄنٛگنہٕ وِزِ، بیہنہٕ وِزِ، پھیرنہٕ وِزِ، کتھٕ کرنہٕ وِزِ، بھوجن کرنہٕ وِزِ یُتھ تٔمِس سۭتۍ سہج بھاو گژھان۔ تہٕ سُہ چھُ تتھ منٛز سٮ۪ٹھاہ وِبور اوس سُہ گژھان۔ اس لیے چھُ ییٚتنَس وَنان بھگوان، کھٮ۪نہٕ چٮ۪نہٕ وِزِ یُس زَن میانہِ دٔسۍ تۄہہِ بار بار انادر گوٚو، چاہے سُہ ایکانتس منٛز گوٚو، ییٚمہِ ساتہٕ تُہۍ الگ ٲسِو بِہِتھ، چاہے سارنٕے کُٹمبین لوٗکن برونٛٹھ کنہِ گوٚو، سُہ چھُ مےٚ بڑٕ بار اپرادھ پانس وٕنکٮ۪ن کھٹکان منس منٛز، تتھ خٲطرٕ چھُسو بہٕ تۄہہِ کھٮ۪ما منٛگان۔ ہے بھگوان۔ توے چھُ بھگوان ارجُن ونان بھگوانس کُن کہِ سمست اپرادن ہُنٛد واچک چھُ ییٚتٮ۪تھ یہِ۔ توام پدس سۭتۍ چھُ اپریمییم وشیشن دِتھ کھیامے کریایہِ ہُنٛد پریوگ آمُت کرنہٕ۔ ارجُن چھُ بھگوانس تِمن سمست اپرادن ہُنٛد کھما کرنہٕ خٲطرٕ پرارتھنا کران۔ ارجُن چھُ ونان کہِ ہے پربھو، تُہُنٛد سوروٗپ تہٕ مہتو چھُ اچِنت۔ تتھ چھُنہٕ پوٗرٕ روٗپ سان کانٛہہ تہِ ہٮ۪کان زٲنِتھ۔ کٲنٛسہِ کٲنٛسہِ چھُ تھوڑا بہت گیان تمیُک، سُہ تہِ چھُس تُہنٛزِ کرپایہِ سۭتۍ گژھان۔ یہِ چھُ تُہنٛدِ پرم انوگرہُکُے پھل کہِ بہٕ، یُس نہٕ تُہنٛدِس پربھاوس گۄڈٕنیتھ اوس زانان کِہیٖنۍ تہِ، تہٕ تُہُنٛد انادر اوسُس بہٕ کران واریاہ۔ وٕنکٮ۪ن چھُس بہٕ تُہنٛدِس پربھاوس کینٛہہ واریاہ زانان تہِ۔ یہِ چھُنہٕ صحیح کینٛہہ کہِ سورُے پربھاو زون مےٚ تُہُنٛد، مگر سارنٕے سورُے زاننہٕ خٲطرٕ چھِ دوٗر کتھ۔ وُنیُک تامتھ مےٚ ہسا کٔر تیُتُے، آو مےٚ سمجھ۔ ییٖژاہ تُہٕنٛز دیا مےٚ سمجھاوُن یژھان چھِ۔ پرنتو یہِ کینٛژھا مےٚ سمجھ، تمہِ سۭتۍ گوٚو مےٚ یہِ ٹھیٖک ٹھاک پٲٹھۍ معلوٗم، پتہ گٔے مےٚ کہِ تُہۍ چھِو سروشکتیمان، ساکشات پرمیشور۔ مےٚ مٲنِوٕ تُہۍ پنٕنۍ برابر مِتر، تۄہہِ سۭتۍ کوٚر مےٚ سُے برتاو۔ سُہ چھُ مےٚ باسان، سُہ گوٚو اپرادھ، کیازِ یُتھ سوروٗپ وٕچھِتھ، یُتھ برہمانڈ مے سوروٗپ وٕچھِتھ چھُس بہٕ أنٛدری گژھان من ہی من پِگلان أنٛدرٕ کہِ نہ، مےٚ کیٛاہ کوٚر، مےٚ کٔر غلطی واریاہ۔ اور یِمن سارنٕے اپرادن خٲطرٕ چھُس بہٕ تۄہہِ وٕنکیٚنس گُلۍ زٕ گٔنٛڈِتھ کھما منٛگان۔ مےٚ پٮ۪ٹھ کٔرِو انُگرہ، مےٚ بخشِو، تتھ دِیِو سٲرسٕے مےٚ معٲفی، مےٚ کٔرِو رکشا۔ یہِ اوس اَسہِ 41ہِم تہٕ 42ہِم شلوک، یتھ منٛز زن مہاتما ارجن بھگوانس چھُ کیول کھما پرارتھنا منٛگان، مےٚ بخٕش سا ژٕ، مےٚ گٔے غلطی واریاہ۔ اکھ پشچاتاپٕے چھُ بوٚڑ بارٕ پرایشچِت ساروٕے چیٖزن ہُنٛد۔ دوشن ہُنٛد چھُ سُے پرایشچِت۔ کانٛہہ اگر غلطی کرِ، کٲنٛسہِ گژھِ غلطی، پشچاتاپ کرِ سُہ، مےٚ گٔے غلطی، سُے گوٚو پرایشچِت۔ ییٚتنَس چھُ ارجُن پنٕنۍ بھوٗل مانان کہِ مےٚ گٔے غلطی، کہِ بھگوان پرٛزنوو نہٕ مےٚ۔ تِتھَے کٔنۍ چھُ اَسہِ خٲطرٕ تہِ یہِ پریرنا یِمن شلوکن منٛز۔ بھگوان تہٕ گُروہَس سۭتۍ کَمہِ طریٖقہٕ چھُ پیش یُن، کَمہِ طریٖقہٕ چھِ تِمن سۭتۍ کَتھ باتھ کَرٕنۍ، کَمہِ طریٖقہٕ چھُ تِمن سۭتۍ ویوہار کَرُن، کَمہِ طریٖقہٕ چھُ تِمن سۭتۍ ورتاو کَرُن، کَمہِ طریٖقہٕ چھِ تِمن سۭتۍ بول چال کَرٕنۍ، اور کَمہِ طریٖقہٕ چھُ تِمن نِش بِہُن وۄتھُن، اور کَمہِ طریٖقہٕ چھِ تِمن ہٕنٛز سیوا کَرٕنۍ۔ یہِ چھُ سورُے کُنہِ انوشاسنس ادھیٖن۔ اگر اتھ اُلنگھن گوٚو، تیٚلہِ چھُ انسان کھما منگنہٕ خٲطرٕ پتہٕ مجبوٗر بھگوانس کہِ مےٚ کٔرِو بھگوان کھما، گُروٗ کھما، کہِ مےٚ گٔے غلطی، مےٚ پرٛزنٲوٕ نہٕ تُہۍ وٕنیُک تام۔ اور یہِ کینٛژھا یہِ گژھان چھُ، یہِ چھُ سُے انسان کران یِم کامہِ، ییٚمِس زن انجٲنی آسان چھِ، یُس تہٕ بھگوانس پوٗرٕ بھگوان سوروٗپس منٛز زٲنِتھ چھُنہٕ ہٮ۪کان کینٛہہ اور گُروہس پوٗرٕ برٛہم زٲنِتھ چھُنہٕ ہٮ۪کان کینٛہہ۔ تٔمِس چھُ سُہ سادھارن منُش باسان، تیٚلی چھُ تٔمِس سۭتۍ سُہ اَمہِ طریٖقہٕ ویوہار کران۔ یُتھُے تٔمِس یہِ پتہ لگہِ، یہِ چھُ پوٗرن برٛہم اور یہِ ہسا چھُ بھگوان سوروٗپ گُروٗ، أمِس چھُس بہٕ برونٛٹھ کنہِ، تیٚلہِ آسہِ تھر تھر تٔمِس، سُہ کری نہٕ تِم، تیٚلہِ سُہ کرِ تَمی طریٖقہٕ ویوہارٕے تیٚلہِ تیُتھُے۔ سُہ کھوژِ کتھ کرنس تہِ۔ یا دِمو وِرام وٕنکٮ۪ن، پتہٕ وٕچھو برونٛٹھ کُن 43 یَس منٛز کیٛاہ چھُ بیٚیہِ بھگوان ونان۔ کرشنم وندے جگت گُروم۔